اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس 8th کِس جیوگرافیَس منٛز پرو أسۍ آز ٹاپک ایگریکلچر۔ ٹاٹھیو بچو، چھِ لیسن نمبر 4۔ ٹاٹھیو بچو، یُس تہِ فصل أسۍ پنٕنٮ۪ن دَجٮ۪ن ڈورٮ۪ن منٛز وۄپداوان چھِ، پتہٕ چھِ یِہوٚے فصل أسۍ تُلان تہٕ پتہٕ چھِ أسۍ یہِ، یُس اَسہِ نزدیٖکی منڈی آسہِ، تور واتناوان۔ تَتہِ چھِ یہِ فروخت گژھان اور تَتہِ چھِ نیٖرِتھ یہِ پتہٕ مُختٔلِف جایَن پٮ۪ٹھ یہِ ڈِسٹرٛبیوٗٹ یِوان کرنہٕ، سوزنہٕ یِوان۔ تہٕ ییٚتہِ مُختٔلِف کارخانو ذٔریعہٕ، مُختٔلِف فیکٹریو ہٕنٛدۍ ذٔریعہٕ پتہٕ یِمَے چیٖز یِم ہسا چھِ، یُس را میٹیٖریَلَس منٛز آسان چھِ، یِہوٚے چھِ پتہٕ یِوان استعمال کٔرِتھ اَسہِ برونٛٹھ کَنہِ نٔے نٔے چیٖز یِم چھِ یِوان بناونہٕ اَتھٕ، پتہٕ چھِ تِمَے اَسہِ برونٛٹھ کَنہِ واپَس واتان، یِم أسۍ پتہٕ پنٛنیو گَرو منٛز استعمال کران چھِ۔ This transformation from a plant to a finished product. کانٛہہ تہِ یہِ ٹرانسفارمیشن یُس اَسہِ گژھان چھِ اَکہِ کُلہِ پٮ۪ٹھ پتہٕ أکِس پروڈکٹس تیار گژھنَس تام، یعنی کانٛہہ تہِ پروڈکٹ یُس اَمیُک تیار گژھان چھُ توٚتانٮ۪تھ، involves three types of economic activities. اَتھ منٛز چھِ ترٛےٚ قٕسمہِ اِکنامِک ایٚکٹِوِٹیٖز اِنوالو گژھان۔ These are primary, secondary and tertiary activities. تہٕ یِمَے پَرو أسۍ یَتھ پَتہٕ کلاسَس منٛز کہِ یِم ایٚکٹِوِٹیٖز کیٛاہ چھِ اَتھ منٛز گژھان۔ From a plant to a finished product. یِم ترٛےٚ ایٚکٹِوِٹیٖز اَتھ منٛز اِنوالو گژھان چھِ، primary, secondary and tertiary activity. یِمَن منٛز وٕچھو أسۍ یِم کیٛاہ گٔے۔ گۄڈٕنیتھ چھِ primary activities include all those connected with extraction and production of natural resource. Primary activities چھِ، یِمَن منٛز چھِ یِوان، اَتھ منٛز چھِ یِوان اَسہِ ٹاٹھیو بچو تِم تمام ایٚکٹِوِٹیٖز یِم اَتھ منٛز اَسہِ اِنکٕلیوٗڈ گژھان چھِ، چاہے سُہ ایٚکسٹرٛیکشن آسہِ کَرُن یا پروڈکشن آسہِ کَرُن، یُس اَسہِ نیچرل رِسورس آسان چھُ، یہِ تیار کرنَس منٛز، یہِ سوٚمبراونَس منٛز، یہِ أکسٕے جایہِ جمع کرنَس منٛز، پتہٕ یہِ پروڈکٹ تیار، یہِ چیٖز تیار کرنَس منٛز، پتہٕ برونٛٹھ پکناونَس منٛز، اَتھ چھِ أسۍ وَنان primary activities. Agriculture, fishing and gathering are good examples. ییٚمہِ خٲطرٕ أسۍ وٕچھان چھِ، ایٚگریکلچر چھِ مثال کے طور پر أسۍ چھِ کٕنکہٕ فصل وَوان، تہٕ یہِ کٕنکہٕ فصل چھِ اَسہِ پتہٕ چھِ ییٚلہِ أسۍ یہِ وَوان چھِ، پتہٕ ییٚلہِ أسۍ یہِ ایٚکسٹرٛیکٹ کران چھِ، أسۍ اورٕ سوٚمبراوان چھِ، واپس چھِ اَنان، پتہٕ یہِ جمع کران چھِ کٕنکہٕ کِس صوٗرتس منٛز، پتہٕ أسۍ یہِ منڈی منٛز نِوان چھِ، تَتہِ فروخت کران چھِ۔ یا فِشِنگ چھِ and gathering are good examples. یِتھَے کٔنۍ secondary activities are concerned with the processing of these resources. پتہٕ وٕچھو أسۍ، اَمہِ پتہٕ چھِ دوٚیِم پروسیس گژھان، یِم رِسورس یِم آسان، یِمن چھِ پروسیس گژھان، نٔے نٔے چیٖز یِمن بناونہٕ یِوان۔ تہٕ مثال کے طور پر أسۍ نِمو یِہوٚے کٕنٕک نِمو، پتہٕ چھِ اَتھ اوٹ یِوان بناونہٕ، اَتھ ٲٹِس چھِ پتہٕ مُختٔلِف چیٖز بناونہٕ یِوان، پروسیس گژھان چھِ یہِ، مینوفیکچر چھِ یہِ گژھان۔ تہٕ اَتھ رِلیٹِڈ چھِ سُہ یُس یِمن ایٚکٹِوِٹیٖز گژھان چھِ، تِمن چھِ أسۍ وَنان secondary activities. Manufacturing of steel, baking of bread and weaving of clothes are examples of the activities. یِم چھِ ایٚکٹِوِٹیٖز منٛز، مثال کے طور پر مینوفیکچرنگ آف سٹیٖل بناوُن، بیکِنگ آف برٛیڈ تیار کَرٕنۍ، ویوِنگ آف کلوتھس بناوٕنۍ، پَلو بناوٕنۍ، یِم چھِ یِوان اَتھ سیکنڈری ایٚکٹِوِٹیٖز منٛز۔ تَمہِ پتہٕ چھِ tertiary activities provide support to the primary and secondary sectors through service. یُس یہِ ٹٔرِٹری ایٚکٹِوِٹی چھِ، یہِ چھِ سپورٹ کران پرٛایمری ایٚکٹِوِٹی تہٕ سیکنڈری ایٚکٹِوِٹی یُس چھِ آسان، اَتھ چھِ سپورٹ پتہٕ أسۍ کران۔ اَتھ چھِ آسان پونٛسَن ہٕنٛز ضوٚرَتھ، اَتھ چھِ ٹرٛانسپورٹٕچ ضوٚرَتھ آسان، تہٕ اَتھ یُس یہِ سپورٹ کران چھِ، تَتھ چھِ أسۍ وَنان tertiary activity. For example, transport چھِ، ٹرٛیڈ چھِ، بینکِنگ چھِ، insurance and advertising are examples of tertiary activities. یعنی ٹٔرِٹری ایٚکٹِوِٹیٖز منٛز چھِ یِوان مثال کے طور اَسہِ چھِ پنٛنہِ کارخانٕچ یا پنٛنہِ کاروبارٕچ یا پنٛنہِ فصلٕچ یا یُس اَسہِ نیران چھُ، اَمیُک ایڈوَرٹایز کَرُن چھُ، اَمیُک یا اَتھ چھِ ایڈوَرٹایزِنگ چھِ پٮ۪وان اَمہِ خٲطرٕ، یا اَتھ چھِ اَسہِ اِنشورَنس کَرُن، کُنہِ ساتہٕ چھِ نۄقصان تہِ ہٮ۪کان گٔژھِتھ، یا بینکِنگ چھِ اَتھ ضوٚرَتھ، یا ٹرٛیڈ چھُ کَرُن، یا ٹرٛانسپورٹ چھُ یہِ کَرُن۔ یِم اَتھ منٛز ایٚکٹِوِٹیٖز گژھان۔ آسان چھِ، تِمَن چھِ أسۍ وَنان ٹاٹھیو بَچو، تِم گٔے ٹٔرِشری ایٚکٹِوِٹیٖز۔ یہِ ترٛےٚ ایٚکٹِوِٹیٖز چھِ اَسہِ بَنان۔ فٔسٹ ایٚکٹِوِٹی چھِ primary, then secondary and then tertiary activities. السلام علیکم۔